السلام علیکم ورحمۃ اللہ وبرکاتہ۔ آز چھُ مولودِ کعبہ حضرت مولا علی شیر خدا رضی اللہ تعالیٰ عنہ۔ مےٚ دوٚپ، بہٕ تہِ وَنہٕ تۄہہِ کینٛہہ کَتھٕ اَکھ زٕ اَتھ مُتعلِق، تُہُنٛد دِل تہِ گژھِ منور۔ تہٕ حالانکہِ بہٕ کیٛاہ وَنہٕ، نہ چھُس عٲلِم، نہ چھُس کانٛہہ فٲضِل، نہ چھُس کینٛہہ زانان۔ تہٕ وۄنۍ دِوان یِمنٕے پٔتمٮ۪نٕے اسلافن پھیُر۔ تہٕ اَتہِ چھُس کانٛہہ لفظا وٕچھان تہٕ بہٕ چھُس دَپان، نہ، تۄہہِ تام تہِ کینٛہہ واتہِ تہٕ بہٕ تہِ گژھٕ اَمیُک فیض یاب۔ کیٛازِکہِ راز چھِ واریاہ۔ تہٕ تُہۍ تہِ کرناوو بہٕ آز اَمیُک دیٖدار بظٲہِر اَمہِ چیٖزُک، یہِ کیٛاہ چھُ۔ تہٕ یہِ چھُ بڑٕ اکھ عظیٖم چیٖز یُس تۄہہِ آز ہاوو، اور ییٚمہِ سۭتۍ گژھن تُہنٛدۍ دِل منور۔ یہِ حظ گٔے سۄ کِتاب یۄس حضرت بابا داوود خاکی رحمۃ اللہ علیہ لیٚچھ پننہِ اَتھٕ، یَتھ زَن ناو چھُ ورد المریدین۔ وۄنۍ ہیوٚتُن یَتھ لگ بگ 500 ؤری گژھن یَتھ کِتابہِ۔ یہِ کِتاب ییٚلہِ تہِ یِمو حضراتو لیٚچھ، حضرت تہٕ بابا داوود خاکی رحمۃ اللہ علیہ، ییٚلہِ یہِ لیٚچھ تہٕ ترٛٲوٕکھ پننِس پیٖرِ کاملس برونٛٹھ کنہِ محبوب العالم رحمۃ اللہ علیہس۔ ییٚلہِ مخدوم صٲبو یہِ پٔر، سٮ۪ٹھاہ خۄش گٔے اور اَمہِ پتہٕ کٔرٕکھ واپس عطا حضرت بابا داوود خاکیَس۔ دوٚپہَس، اے بابا داوود خاکی، یُس یہِ کِتاب پرِ، ییٚمِس نِش یہِ واتہِ، یُس یہِ برونٛہہ پکناوِ، سُہ تانہِ ژےٚ سۭتۍ جنتس۔ تہٕ پتہٕ یِمن یِمن حضراتن تام یہِ واتان ٲس، تِم ٲسۍ یَتھ پنٕنۍ مۄہرٕ کران۔ ییٚکیٛاہ چھِ تِم مۄہرٕ موٗجوٗد یَتھ جلدس پٮ۪ٹھ۔ تہٕ یورٕ چھِ یَتھ تہِ، یِمن دۄنوٕنی جلدن پٮ۪ٹھ چھِ لاسٹس یِمن مۄہرٕ کٔرۍ کٔرۍ۔ ییٚکیٛاہ حظ، ییٚکیٛاہ یَتھ جلدس پٮ۪ٹھ چھِ یورٕ پتہٕ مۄہرٕ کٔرِتھ۔ یِم چھِ یِوان کم از کم، مےٚ چھِ گٔنٛزرٲمٕتۍ صرف مۄہرٕ 44 اولیاء کرامن ہٕنٛدۍ۔ یِمن نِش یہِ واتان ٲسۍ، تِم ٲسۍ تھاوان مۄہر کٔرِتھ۔ یِمن یِمن بُزرگن نِش یہِ واتان ٲس، تِم ٲسۍ کران اَتھ پنُن دستخط۔ کیٛاہ سا زِ حضرت سلطانو فرموو کہِ بابا داوود خاکی، یِمن نِش یہِ واتہِ، تِم تانہِ ژےٚ سۭتۍ جنتس، یِم اَتھ برونٛہہ پکناوان، تِم تانہِ ژےٚ سۭتۍ جنتس۔ یِم ٲسۍ تھاوان پتہٕ یوٗت لولن تہٕ محبتن پنُن اَتھ دستخط کٔرِتھ کہِ یہِ دِیہِ اَسہِ روزِ محشرس منٛز یہِ کِتاب جواب۔ تہٕ آز چھُ مولودِ کعبہ، بہٕ کرٕ ییٚمہِ پٮ۪ٹھ تۄہہِ واقعہ پیش، کیٛاہ چھُ لیکھان حضرت بابا داوود خاکی رحمۃ اللہ علیہ، مفتی اعظم کٔشیٖرِ ہُنٛد تہٕ کٔشیٖرِ ہُنٛد مولانا روم مٲنۍتو تُہۍ حضرت۔ تہٕ یَتھ چھُ مےٚ نِشانہٕ تھوٚومُت تہٕ بہٕ کرٕ یہِ اَمہِ پٮ۪ٹھ بیان۔ فرماوان بابا داوود خاکی، عین مشتہی رمِ سلسل ارشاد و ادب، تا نبی اللہ وسیلۂ مرتضیٰ حیدر شدس۔ اے انسانو، اتھ ہا کٔرزیو سلسلس سٮ۪ٹھاہ احترام تہٕ ادب حٲصِل۔ تۄہہِ نہ چھو نہٕ معلوم کہِ روزِ محشر کہِ دۄہ ہا کرِ خۄدایس تہٕ رسوٗلِ خۄدایس نِش اسہِ تمامن وسالت مولا علی شیرِ خدا۔ تہٕ یہِ حدیث، یہِ فرمان چھُ بابا داوود خاکی کران لگ بگ 150 پیجس پٮ۪ٹھ بیان۔ تہٕ امہِ پتہٕ چھِ کران یِم دوٚیِم اتھ منٛز اسہِ یہِ حظ حدیث، بیٛاکھ فرمان پیش، حدیث نہٕ کینٛہہ، بیٛاکھ فرمان پیش، حضرت محبوب العالم رحمۃ اللہ علیہ کیٛاہ فرموو۔ تہٕ یہِ فرمان چھُ کم از کم اسہِ یِمو تھوٚومُت 150 پیجس پٮ۪ٹھ۔ مخدوم صٲبن کیٛاہ فرموو؟ دوٚپنکھ، غم نباید خورد ما را کہ روزِ حشر از تشنگی، منہاج عین سلسلے چوں علی مرتضیٰ ساقی کوثر شدس۔ اے بابا داوود خاکی، ییٚلہِ روزِ محشرُک غم بٔرِو، یِم میٲنۍ ٹٲٹھۍ چھِ، ییٚلہِ تمام کائنات، تمام دُنیا روزِ محشر چہِ ژھٹہِ ژھٹہِ لگہِ، مےٚ ہا چاوِ حوضِ کوثر حضرت مولا علی شیرِ خدا تہٕ بہٕ چاوکھ پنٕنۍ مُریٖد۔ تہٕ گوٚو یہِ اکھ آیت یہِ واقعہ۔ تہٕ امہِ پتہٕ چھُم امیُک خاص واقعہ پرُن تۄہہِ یہِ کہِ یُس زن وۄنۍ بابا داوود خاکیو حدیث بیان کوٚر۔ یتھ چھُ لیکھِتھ ییٚکیٛاہ ییٚتٮ۪تھ متفق حدیث برآمد۔ کہِ یہِ کیٛاہ چھِ؟ وصیت نامے حضرت محمد عربی صلی اللہ علیہ وسلم۔ یہِ چھِ وٲژمٕژ امیر کبیرو پٮ۪ٹھ تا حضرت بابا داوود خاکی چھُ یہِ حدیث کران 16 پیجن پٮ۪ٹھ بیان یہِ واقعہ۔ یہِ کٔژن پیجن پٮ۪ٹھ چھُ؟ 16 پیجن پٮ۪ٹھ چھِ اکٕے کتھ۔ تہٕ ییٚمہِ ساتہٕ أسۍ یہِ فارسیَس منٛز پران چھِ، اَمِچ ہیڈ لاین یہِ کیٛاہ چھُ، اَتھ منٛز چھُ آسان سورُے لیکھِتھ، مگر پتہٕ چھُس لیکھان یہِ بُنیاد 16 پیجن۔ اگر أسۍ وٕنکیٚس معنی کڑو، یَتھ چھِ لگہِ راتھ۔ یا علی صحبت با پیران بہتر از ہر طاعت است، عین وصیت از نبی با عین شہ خیبر شدہ است۔ کٔرنس وصیت، یا علی، دُنیا منٛز نیرنہٕ برونٛہہ رسول خدایو، اے علی، بہٕ چھُسے وصیت کران، یہِ وصیت واتنٲیزِ میٲنِس اُمتس تام۔ دٔپزٮ۪کھ کہِ تُہۍ نا وٲتِو نا دیٖنِ اسلامس کُنُے، مےٚ پتہٕ وسن اولیاء کرام تہٕ دوستانِ خدا، تِمن ؤنۍزیو، تِہنٛدٮ۪ن ساین تل روٗززیو تہٕ تۄہہِ واتناوو تپٲری شفقت تہٕ رحمت، تہٕ تُہُنٛد سایہِ گژھِ تِہنٛدے سۭتۍ یہِ حٲصِل۔ یہِ چھُ فرماوان پتہٕ کران تشریح اتھ بابا داوودِ خاکی رحمتہ اللہ علیہ۔ یہِ کرنوو مےٚ تُہۍ امہِ کِتابہِ ہٕنٛز زیارت، تُہۍ تہِ کٔرِو۔ تہٕ ییٚتہِ کیٛاہ گٔیہِ 500 ؤری گٔے یَتھ، ییٚمہِ پٮ۪ٹھ پٔرۍ مےٚ یِم واقعہ زٕ، کیٛازِکہِ مےٚ چھُنہٕ باسان یِمو اسلافو ورٲے تھوٚد بیٚیہِ کانٛہہ علمہ، کیٛازِکہِ اَتہِ چھِ اَنہِ گَٹہ سٲرسٕے۔ تہٕ یہِ کوٚرُم تۄہہِ پیش، یہِ گوٚو شرح تھوٚو بابا داوودِ خاکیَن کٔرِتھ شرح ورد المریدین اَسہِ کٲشرٮ۪ن کیُتھ۔ دوٚپنَس، ہیا کِہیٖنۍ نہ چھُو نہٕ کَرُن، مےٚ ہا تھوٚوُ کٔرِتھ۔ یۄس یہِ کِتاب تٔجوٕ پَرٕنۍ، ییٚمۍ یہِ پوٚر، سُہ گوٚو مقبوٗل۔ مگر آز چھُنہٕ یِم زانان کانٛہہ، نہ چھُ آز کانٛہہ یہِ ماننہٕ خٲطرٕ تیار۔ مےٚ کوٚر، دوٚپ، آز کرناوو تُہۍ بہٕ اَمیُک دیٖدار۔ اور اَتھ کِتابہِ منٛز کَم راز چھِ روحانیتٕکۍ حضرت بابا داوودِ خاکی لیکھان، تِم چھِ سمندر۔ کیٛازِکہِ وٕنکیٚس یِم کِتابہٕ چھِ پرنٹ حضرت بابا داوودِ خاکی سٕنٛز، تِمن منٛز تہِ چھِنہٕ تِم چیٖز نیران مےٚ کینٛہہ۔ کیٛازِکہِ یِم یَتھ منٛز مےٚ راز چھِ، یِم بہٕ تۄہہِ ہاوان چھُسو، مٔنٛزۍ مٔنٛزۍ کھالان چھُس۔ شُکریہ، دُعاہن منٛز تھٲیزیو شٲمِل۔